ہتا روٗپ صٲبا، ہتا روٗپ صٲبا، ہتا روٗپ صٲبا۔ اے، کَتہِ چھُکھ؟ ہتا، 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 ہے کۄس ہتا چھُ؟ ہے، مےٚ نہ چھُنہٕ کِہیٖنۍ تہِ بوزنہٕ یِوان، مےٚ براو پھُٹ ٹیر گیس۔ ہتا خۄدایا، مےٚ نہ چھُنہٕ کِہیٖنۍ تہِ بوزنہٕ یِوان۔ ٹاٹھا، کینٛہہ نہ چھُنہٕ پَرواے۔ ٹھٔہر، بہٕ اَژَے اَندَر، پانَے آبہٕ دٔج۔ دوٚپمَے، ژٕ کٕم کَتھٕ چھُکھ کَران؟ اَمہِ سۭتۍ چھِ پَہرَس کھنٛڈَس دَگ روزان۔ ژےٚ گژھی وٕنی فرق۔ گوٚبرا، گوٚبرا، سون زمانہ اوس سیوٚد تہٕ سادٕ۔ چاہے کٲنٛسہِ کم اوس، چاہے کٲنٛسہِ زیادٕ اوس، ہر کانٛہہ اوس پننہِ جایہِ شہزاد۔ اما پوٚز، بے غم زندگی ٲس۔ مےٚ نہ چھُنہٕ وٕنہِ تہِ کینٛہہ بوزنہٕ یِوان۔ بہٕ کیٛاہ کَرٕ؟ پننِسٕے گرس منٛز چھِ پٮ۪وان قٲد روزُن۔ پننی گۄناہ، بیٚیہِ نہٕ کینٛہہ۔ موجی، گۄناہ تہِ گوٚو پوٚزُے۔ غریٖبن ہُنٛد داد بوٗز نہٕ کٲنٛسے۔ پوٚز چھُے وَنان، یَتھ گَٹہٕ کار وَنہِ نہٕ تہٕ اَدٕ کیٛاہ؟ گوٚبرا، سون زمانہ اوس سیوٚد تہٕ سادٕ۔ چاہے کٲنٛسہِ کم اوس، چاہے کٲنٛسہِ زیادٕ اوس، ہر کانٛہہ اوس پننہِ جایہِ شہزادٕ۔ بے غم زندگی ٲس۔ مےٚ چھِ پہرٕ پتہٕ پہرٕ دَگ ہُران۔ مےٚ چھُ باسان بہٕ ما مَرٕ۔ نَے موجی، دَپان ہے چھِ 4 بجہِ واتہِ بیل۔ أتی نِمو ژٕ ہسپتال۔ یپٲرۍ چھُنہٕ گرس منٛز تہِ کانٛہہ چیٖز۔ ہرگاہ ژےٚ میون خوٗن تہِ لگی، سُہ چھُے موٗجوٗد۔ گوٚبرا، لٔج سا یا بَلاے۔ چٲنۍ ستھ پوشنم عمرِ۔ میانہِ گوٚبرا، اَسہِ کُس چھُ خۄدایَس تہٕ ژےٚ روٚس؟ ژٕ ہا ترٛووُکھ تٔمۍ خۄدایَن بٔڑِس اِمتِحانَس منٛز۔ اَکہِ طرفہٕ چھے بٮ۪مار موج، بیٚیہِ طرفہٕ بہٕ نوتہٕ مول۔ ٹاٹھا، یہِ کیٛاہ چھُکھ وَنان ژٕ؟ بہٕ ہا چھُس تُہُنٛد اولاد۔ بہٕ کۄس مِنَت تھاوو تۄہہِ؟ تۄہہِ اگر میون خوٗن تہِ لَگیو، سُہ تہِ ہا چھُو حٲضِر۔ صرف ہا گژھٮ۪م خۄدا تھاوُن زُو ٹھیٖک۔ میون پروردگار پھۄلرٲونے تہٕ نوٚورٲونے۔ دوٚپمَے، وۄنۍ چھِ ہٮ۪متَس یہِ کٲم۔ مےٚ نہ چھُنہٕ وۄنۍ کِہیٖنۍ تہِ بوزنہٕ یِوان، گوٚبرا۔ تَلہ یہِ آبہٕ دٔج تہٕ اَمہِ سۭتۍ چھُم آرام میلان۔ تھاو نظر ہرتال کپٲری۔ یۄس گاڑِ تٔمۍ سٕے کھوٚت۔ ہرتال۔ کر ژےٚ وۄنۍ ما کیٛاہ زیادٕ؟ بلکہِ بوٗزُکھ، بلکہِ ہرتالن بوٗزُے۔ ہرتال نا۔ بلکہِ بوٗز کٲنٛسہِ سُہ لاے۔ کر ژٕ کَنہِ تھاو ییٚتہِ۔ بلکہِ آ۔ کَنہِ تھاو ژوٗرِ، ہاں؟ ہرتال کیٛاہ وٕے؟ تۄہہِ وَنان خبر کیٛاہ فرنگی۔ اُردو پٲٹھۍ سلامہ پٔنڈِت۔ وعلیکم سلام، وعلیکم سلام۔ Shut up! بہٕ چھُس دَپان، I card ہاو۔ تو یہ کران بیٚیہِ کیٛاہ تام پھِرٕ پگلی؟ بابا، پنٕنۍ آیڈینٹی کارڈ ہاو۔ اَدٕ مےٚ کیٛاہ چھُ یہِ؟ مےٚ گوٚو گرِ مٔشِتھ۔ او، گوٚو ژےٚ چھُے نہٕ I card سۭتی۔ اب آیا نا اونٹ پہاڑ کے نیچے۔ بوٗزتھا؟ یہِ کیٛاہ وَنان پھِرٕ پگلی؟ اَدا پھِرٕ پگلی نا، ژٕ آو اوٗنٹ گوٚمُت پہاڑس تل۔ ہاے کیٛاہ، اَدٕ مٲرتن، ییٚلہِ پہاڑس تل گوٚو سُہ روزِ زِندَے۔ ہاے ہاے۔ اَدا تھاندار صٲب، مگر یہِ گوٚو ایس ایس کِنہٕ ڈی ایس پی ووٚنوٕ؟ تَو وَن تہٕ ژٕ کیٛاہ؟ بہٕ چھُس وَنان صاحب جی۔ کیٛاہ؟ ہے۔ اَدا تھاندار صٲب، اَسہِ چھُ عرض، ژےٚ چھُے بوزُن فرض۔ أسۍ چھِ اَکے گامٕکۍ دۄشوَے۔ اَسہِ چَلہِ نہٕ حظ یہِ حظ یہِ اَکوے آیڈینٹی کارڈ کینٛہہ۔ ژٕ چھُکھ مےٚ بیوقوٗف سمجھان؟ چلو تھانے میں۔ ہے، حوالدار صٲب، ہا؟ نہ۔ ہے، ہا؟ تھاندار، ہا؟ نہ۔ ہے، خاندار صٲب، بہٕ چھُس غریٖب، مےٚ چھُنہٕ کارڈ کِہیٖنۍ۔ وۄنۍ گژھِ تَن یہِ حِسابہِ خۄداے میون ییٚتٮ۪ن آرٕ پیوٗنٛت۔ تُہۍ چھِوا مےٚ پاگل سمجھان؟ کھٔنٛڈ ہار چھُو نہٕ چندس۔ تانۍ کیٛاہ چھُوس بازر درٛامٕتۍ؟ کانٹرا، ژےٚ دوٚپُتھ یہِ چھُ مےٚ یار، ییٖتِس کالس مےٚ یہِ تھانس پٮ۪ٹھ پکناوِ۔ ادا، ییٚمہِ ساتہٕ مےٚ أمِس سۭتۍ دوستانہٕ اوس، تَمہِ ساتہٕ اوس یہِ نایلون چپنہِ پٮ۪ٹھ، مےٚ اوسُس ژھیوٚنمُت کھانٛڈرس پیوٗنٛتاہ نٲلۍ۔ آز چھُکھ نا وٕچھان، آز ہے أمِس وردی چھےٚ، تَوَے پھِرِ أمۍ روب کٔرۍ کٔرۍ اَسہِ سردی۔ خاندار صٲب۔ ژٕ خاندار دو، خاندار وَنُن۔ اَدٕ ژٕ کیٛازِ لایَکھ کَلہٕ؟ ژٕ وَن خاندار۔ بہٕ چھُس وَنان تی، خاندار صٲب، مےٚ ترٛاو ژٕ 10 مِنٹَن یَلہٕ۔ بہٕ یِمہٕ یِتھ پٲٹھۍ 1.5 گٲنٛٹَس منٛز گَرِ آیڈنٹی کارڈ ہٮ۪تھ۔ یِم ژٕ وَنان ژَلہٕ، یِہوٚے چون کوٚٹ پھٕٹتن اگر بہٕ ژَلنُک خیال چھُے۔ تَمہِ موٗجوٗب۔ بہٕ چھُسے دَپان سیوٚد سیوٚد پَکھ، نَتہٕ دِمَے بہٕ یَتھ سٲرسٕے سڑکہِ کھکھٕ۔ خاندار صٲب، ترٛاو نہ حظ یَلہٕ، ترٛاو حظ کَتھ وۄنۍ۔ وٕچھ حظ، مےٚ حظ چھِ مٲلۍ جنت گارن مرنہٕ یہِ وٲنٛس دِژمٕژ۔ یہِ حظ چھےٚ رۄبہٕ سٕنٛز 6 تولہٕ رۄب چھےٚ یہِ، رَٹھ۔ دِس۔ لوٚت کر، لوٚت کر، کر، کر۔ تھاو حظ یہِ ژٕ بنٛد، ترٛاوُن ژٕ یہِ یَلہٕ۔ أسۍ نیرو یِتھ پٲٹھۍ، أسۍ یِموے اورٕ ننٛگہٕ کۄکُر ہیٚتھ تہِ۔ سُہ اَنو ژوٗرِ، سُہ اَنو ژوٗرِ۔ اچھا، تُہۍ چھِوا مےٚ رُشوت دِوان؟ اَدٕ حظ، ہا؟ رَٹ واپس، رَٹ واپس۔ یہِ، پکھ تھانس منٛز۔ یہِ نہ حظ، ٹھہر، ٹھہر۔ یہِ نہ حظ گوٚو نہٕ رُشوت۔ أسۍ حظ چھِ ژےٚ دِوان، رُشوت گوٚو چیٖزا کھولو تہٕ ہَرِ۔ أسۍ چھِ ژےٚ دِوان جِنٕس، کۄکُر پوٗت گوٚو جِنٕس۔ سُہ گوٚو جِنٕس۔ گوٚو نا؟ آ۔ بیٚیہِ اَنو ٹھُلہٕ، بیٚیہِ اَنو ٹھُلہٕ درجن کھنٛڈ۔ آ۔ ہے، نمو کیٛاہ سا کوٚرُس بہٕ پاگل۔ ہتا تھاندار صٲب، ژٕ کر حظ اکھ چیٖز کٲم۔ ژٕ ترٛاو حظ اَسہِ 10 مِنٹَن یَلہٕ۔ بوٗزتھٕ حظ، وٕنکٮ۪س چھِ سٲری لوٗکھ گَرَن منٛز بِہِتھ أنٛدرٕ کَنہِ ٹی وی وٕچھان، وی سی پی وٕچھان۔ أسۍ حظ تھَرو نیٚبٕرۍ کِنۍ کٲنٛسہِ ہٕنٛدِس کۄکَر مٔلِس۔ اچھا۔ أسۍ اَنو بوٚڑ پَہَم کۄکُر ژوٗرِ تہٕ واتناوو أسۍ ڈیرَس پٮ۪ٹھ عزتہٕ سان۔ ہے، تُہۍ چھِوا مےٚ یوٗت بیوقوٗف سمجھان؟ ہہ؟ یِم کوٚت گٔے؟ ہہ؟ یِم کوٚت گٔے؟ یِم کوٚت گٔے؟ سر، یہِ نفر اوس درٛامُت نٮ۪بر، أمِس چھِ خانٛدارِنۍ صحیح بٮ۪مار۔ دَپان اوس بہٕ نِمَن ڈاکٹرَس۔ بہٕ اوسُس وٕچھان، یَتھ چھِ نیٚبٕرۍ کِنۍ حالت خراب۔ سر۔ فایرِنٛگ چلان، ٹیر گیس چھُ چلان۔ بِلکُل سر۔ وۄنۍ اگر یہِ درٛاو أمِس آو ٹیر گیس، بِلکُل۔ اَمیُک ذِمہٕ وار کُس چھُ؟ مےٚ چھُ بٕتھِ جواب دیُن۔ بِلکُل سر۔ No permission. سر، مےٚ سمجھاویو یہِ واریاہ، مگر أمۍ مون نہٕ کینٛہہ سر۔ بہٕ چھُس وَنان نو پٔرمِشن۔ اوکے۔ ہیلو سر۔ آ سر، تمام علاقس چھُ ٹھیٖک سر۔ سر، اِکا دُکا واقعہ چھُ گژھان، شام تام کرو حالت انشاءاللہ ٹھیٖک۔ سر۔ آ سر، یہِ چھُ آمتُے، اِکا دُکا واقعہ چھُ آمتُے سر۔ آ، شام تام ووٚن نا مےٚ سر۔ آ، شام تام گژھِ بِلکُل کنٹرول سر۔ سر۔ آ سر، تمام علاقہٕ۔ Okay sir. حوالدار صٲب۔ سر۔ بۄنہٕ گام چھا حالات ٹھیٖک؟ بِلکُل سر، بِلکُل ٹھیٖک سر۔ ہیوٚر گام چھا حالات ٹھیٖک؟ بِلکُل سر۔ پوٗرٕ نفری تعینات؟ بِلکُل سر۔ Thank you. بہٕ دِمو سر ہیوٚر تام بیٚیہِ نظر۔ چلو ٹھیٖک چھُ۔ اوکے، دِیِو تُہۍ سر نظر، نظر یَپٲرۍ، بہٕ یِمہٕ یور واپس۔ چلو ٹھیٖک چھُ۔ وَلہٕ۔ أکے کَمٕے دوٗر۔ اے، رُکو۔ کوٚت حظ چھُ گژھُن؟ ژےٚ چھا پَے کٔر ژٕ؟ نیر سا، نیر سا واپس۔ نیر سا واپس۔ ہے، یَپٲرۍ بوز حظ عرض۔ مےٚ چھِ خانٛدارِنۍ چھۄرٕ چھۄرٕ کران۔ مےٚ دِتہٕ ہسپتال گژھنہٕ۔ وٕچھ سا حٲج صٲب، ژےٚ کَریتھ راتھ تہِ عٲجزی۔ اَدٕ مےٚ کَرے پنٛنِس صاحبَس رِکوٮ۪سٹ۔ تٔمۍ مون نہٕ۔ وٕچھ سا، اَسہِ چھِنہٕ کٲنٛسہِ سۭتۍ دُشمنی۔ أسۍ چھِ یَژھان لُکَن ہُنٛد بَلٲیی۔ اَتہِ چھِ حالات خراب۔ اَکھتُے گٔے یورٕ فایرِنٛگ تہِ۔ میون مان، ژٕ نیر خانٛدارِنۍ ہٮ۪تھ واپس۔ ہرگاہ بہٕ حظ مَرٕ تہِ، بہٕ چھُس نہٕ خانٛدارِنۍ چھۄرٕ چھۄرٕ کران، مَرنہٕ مےٚ تھاو وار۔ وَلہٕ، کیٛاہ دٔلیٖل؟ سر، یہِ چھُ وَنان مےٚ چھِ خانٛدارِنۍ بٮ۪مار۔ یہِ نِیہِ أمِس ڈاکٹرس۔ مگر اورٕ چھِ سر حالات خراب، یہِ مَرِ اورٕ کُنہِ جایہِ۔ تُہۍ چھا ٹھیٖک وَنان؟ یہِ حظ چھُ ٹھیٖک وَنان۔ اورٕ چھُ ٹیر گیس چلان، اورٕ چھُ فایرِنٛگ چلان۔ بہٕ کیٛاہ جواب دِمہٕ بہٕ تہِ؟ ہے، نیر سا، نیر سا واپس، نیر سا واپس وٕنکٮ۪ن۔ ہے انصاف کیو علمبردارو، وقت کیو ٹھیکہٕ دارو، کٔرۍتو یہِ خوٗن خرابہ بنٛد، نتہٕ مٲرۍتو یِکوَٹہٕ اَسہِ سارنٕے اَکی پھِرِ۔ مےٚ ترٛٲیِو وَتھ۔ بہٕ چھُسے دَپان تقریٖر کر بنٛد، پھِر واپس، پھِر واپس۔ ہے نیر حظ پتھ، پٔکِو سونُے۔ بہٕ نَے دِمَے ژےٚ چھۄرٕ چھۄرٕ کران، مَرنہٕ سونُے۔ حوالدار۔ دوٚپمَے، مےٚ نہِ ژٕ گَرَے۔ بہٕ مَرٕ گَرِ پنٛنہِ۔ مےٚ نیرِ زُو شول گَرِ۔ پَکھ زُو۔ پَکھ گَرٕ، گَرٕ ہے گژھ۔ گَرٕ ہے گژھو زُو تۄہہِ۔ گَرٕ ہے۔